إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن سيدنا وسندنا ومولانا محمدا عبده ورسوله صلى الله عليه وعلى آله وأصحابه وسلم تسليما أما بعد قال جل وعلا أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم ليس البر أن تولوا وجوهكم قبل المشرق والمغرب ولكن البر من آمن بالله واليوم الآخر والملائكة والكتاب والنبيين وآت المال على حبه ذوي القربى واليتامى والمساكين وابن السبيل والسائلين وفي الرقاب وأقام الصلاة وآت الزكاة والموفون بعهدهم إذا عاهدوا والصابرين في البأساء والضراء وحين البأس أولئك الذين صدقوا وأولئك هم المتقون صدق الله العلي العظيم وصدق رسوله النبي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم طهر قلوبنا من النفاق وأعمالنا من الرياء وألسنتنا من الكذب وأعيننا من الخيانة فإنك تعلم خائنة الأعين وما تخفي الصدور اللهم أرنا حقا وارزقنا اتباعه وأرنا باطلا باطلا وارزقنا اجتنابه رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب زدني علما آمين يا رب العالمين مكرم حاضرين السلام عليكم ورحمة الله وبركاته رب باقس كنت كرم كتن بخش يمي ماہِ مبارکُک ترٛیِم جُمعہ ییٚتٮ۪تھ دیُتُن توفیٖق جمع گژھنُک اللہ تعالیٰ ہَس کُن چھُ دُعا گوٚو کہِ سُہ کٔرِن سٲنۍ یِم ٹوٗٹے پھُٹے روزٕ قبوٗل اَسہِ تھٲیِن پنٛنِس بارگاہَس منٛز قبوٗل تہٕ اَسہِ دِیِن سُہ اَجر ییٚمیُک تٔمۍ وعدٕ چھُ کوٚرمُت تہٕ تٔمۍ سٕنٛدۍ نبیٖن صلی اللہ علیہ وسلم وعدٕ چھُ کوٚرمُت اِنشاء اللہ اُمید تھاوو بِزن اللہ أسۍ یہِ کَتھ کَران چھِ تقوٕہَس پٮ۪ٹھ پٔتمو سُہ گۄڈنِکہِ ماہِ صامکہِ گۄڈنِکہِ جُمعہ پٮ۪ٹھٕ گۄڈنِکِس جُمہَس منٛز تہِ وٕچھ کہِ اللہ تعالیٰ مُتقیٖنَن ہِنٛدۍ کَم صِفات فرماوان چھُ گژھن آسٕنۍ یعنی ماہِ رمضانٕکۍ روزٕ کٔرۍ أسۍ تۄہہِ فرض تاکہِ تُہۍ بٔنِو مُتقی تہٕ تِم مُتقی کَم چھِ یہِ چھُ دَراصل سانہِ خٲطرٕ اَکھ ٲنہٕ اَکھ مِرَر اَتھ ٲنَس منٛز وٕچھو أسۍ کہِ واقعی اَتَن أسۍ چھا بَنیمٕتۍ تِم مُتقی کِنہٕ کِہیٖنۍ ماہِ رمضان کِس یُتھُے ماہِ رمضان نیرِ اِنشاء اللہ بوٗزتو گۄڈنِکِس سوال أسۍ وٕچھو اگر یِم صِفات اَسہِ منٛز پٲدٕ گٔمٕتۍ چھِ تہٕ تیٚلہِ چھُ پوٚز أسۍ چھِ مُتقیَن منٛز شُمار اِنشاء اللہ تہٕ اِنشاء اللہ آسَن سٲنۍ روزٕ قبوٗل تہِ گٔمٕتۍ مگر اگر نہٕ اَسہِ یِم صِفات پٲدٕ آسَن گٔمٕتۍ مُتقیَن ہِنٛدۍ کِہیٖنۍ گوٚو نہ تیٚلہِ چھِنہٕ أسۍ مُتقی بَنیمٕتۍ کِہیٖنۍ گوٚو ماہِ رمضانُک مقصد گوٚو نہٕ پوٗرٕ کِہیٖنۍ ییٚلہِ نہٕ مقصدٕے پوٗرٕ گوٚو تیٚلہِ چھُ اللہ تعالیٰ کٔرِنۍ خیر بہرحال سورہ بقرہُک سُہ گۄڈنیُک رکوع وٕچھ اَسہِ تَمہِ پَتہٕ پٔر مےٚ آیہِ کریٖما یا زَن یہِ چھِ سورہ بقرہٕچی آیت 177 آیت البر نیکی ہِنٛز آیت یَتھ منٛز اللہ تعالیٰ اَسہِ تصوُر سَمجاوان چھُ حقیٖقت باوَر کَران چھُ کہِ نیکی کَتھ چھِ دَپان اَسہِ وٕچھ نٮ۪صف آیت پَرے اَسہِ پٔتمہِ لَٹہِ کہِ اللہ تعالیٰ چھُ فرماوان نیکی نہ چھَنہٕ یہِ کہِ تُہۍ کیٛاہ پھِرِو دٔچھِنۍ کُن تہٕ بیٚیہِ تُہۍ کیٛاہ پھِرِو کھووُر کُن نہ بٔلکہِ یُس زَن مےٚ پٔتمہِ لَٹہِ عرض کوٚر اَصٕل نیکی چھِ اِطاعتہِ اللہ تعالیٰ تہٕ اِطاعتہِ رسوٗل صلی اللہ علیہ وسلم وہ جو بھی کہیو ہم کَریں گے چاہے سُہ سانہِ عقلہِ ویژیا یا نہ ویژیا چاہے سُہ اَسہِ تَمِچ حِکمت سَمجھِیا یا نہٕ یا نَتہٕ وٕچھتو مِثال کے طور پَر اگر اِنسانَس ہوا چھُ خارِج گژھان سُہ چھُ وۄتھان سُہ چھُ وضوٗ کَران تٔمِس چھَنہٕ اِستِنجٲیِش پٮ۪وان ضروٗرت کینٛہہ ہوا خارِج تٔمِس پھُٹ وضوٗ عقل چھِ دَپان یارا ژےٚ ہا گوٚو ہوا خارِج ژٕ کیٛاہ کَران بُتھ چھَلان نَرِ چھَلان نَس چھَلان ٲس چھَلان ژےٚ پَزی سُہ تان چھَلُن یَپٲرۍ ہوا خارِج گوٚو مگر یہاں پَر عقل بالایے طاق ییٚتٮ۪تھ میٲنۍ نبیَن فرمو صلی اللہ علیہ وسلم میٲنۍ اللہ تعالیٰ ہُنٛد دیُت حُکُم یہِ تِمو حُکُم دیُت باس ژھۄپہٕ اَتٮ۪تھ چھُ عبوٗدِیَت اَتھ چھِ دَپان عبوٗدِیَتہِ کاملہ یعنی کامِل بندگی رۄبہِ پاک سٕنٛز کَلہٕ نہٕ تھوٚپ تُلُن یہِ تہِ رۄبہِ پاکَن فرمو یہِ تہِ نبیَن فرمو صلی اللہ علیہ وسلم یِتھَے کٔنۍ چھِ أسۍ کَنہِ لگاوان ییٚلہِ گژھان چھِ حَجَس
أمس آ شیطانس تمیک مطلب کیا گوٚو یہِ کیاہ گوٚو یار کامہِ لگاوان چھِ أسۍ لگاوان یہِ چھُ آسان عقل چھِ دپان یہِ کیاہ أسۍ چھِ أکِس پِلرَس بٕتھِ کِنۍ کھڑا گژھان تَتہِ لگاوان کَنہِ مگر میرے رۄب کانٛہہ حُکُم ہے میرے نبی کانٛہہ حُکُم ہے صلی اللہ علیہ وسلم اَتٮ۪تھ چھَنہٕ عقل استعمال کَرٕنۍ کیٚنٛہہ چاہے اَسہِ حکمت سمجھ آیا یا نہ آیا تی چھُ آسان کیٛاہ چھُ اَتھ ناو یی اوسُس بہٕ عرض کَران کہِ اللہ تعالیٰ چھُ تی فرماوان اَصٕل نیکی چھَنہٕ یہِ کیٛاہ تُہۍ کیٛاہ پھِرِو دٔچھِنۍ یا کھووٕرۍ اَصٕل نیکی چھےٚ اِطاعت اللہ تعالیٰ سٕنٛز اِطاعت تٔتھِس رسوٗل سٕنٛز اِطاعت آسان چاہے تۄہہِ یہِ حکمت سمجھ یی وا یا نہ یی وا ہاں تہٕ تۄہہِ دِژے مےٚ مِثال تہِ کیٚنٛہہ پَتہٕ چھُ اللہ تعالیٰ بہرحال فرماوان کہِ شُروادٕے کَران یِمَن مُتقیٖنَن ہِنٛز صِفات کہِ مُتقیٖن گٔے تِم یُس زَن سورہ بقرَس منٛز تہِ اوس یِم تہِ گۄڈنِکِس رُکوَس منٛزٕے پٔرِو پَرِو أسۍ کہِ مُتقیٖن گٔے تِم یِم پۄختہٕ موٗمِن آسَن جِن کا ایٖمان پُختہ ہو یہِ نہٕ ڈاماڈول ایٖمان ڈاماڈول ایٖمان نہٕ کیٚنٛہہ پُختہ ایٖمان کٔمِس پٮ۪ٹھ اللہ تعالیٰ ہَس پٮ۪ٹھ بیٚیہِ قیامت کِس دۄہَس پٮ۪ٹھ بیٚیہِ مَلکَن پٮ۪ٹھ بیٚیہِ اللہ تعالیٰ سٕنٛزَن نازِل کَردہ کِتابَن پٮ۪ٹھ بیٚیہِ تٔمۍ سٕنٛدٮ۪ن نبیَن پٮ۪ٹھ بیٚیہِ وٕچھو أسۍ اللہ تعالیٰ چھُ پَتہٕ یہِ گوٚو ایٖمانَس وۄنۍ چھُ پَتہٕ اللہ تعالیٰ پرٛٮ۪کٹِکَلَس کُن یِوان پرٛٮ۪کٹِکَلَس کُن بیٚیہِ ہَسا چھِ مُتقی تِم یِم زَن مال چھِ خرٕچ کَران تَمہِ کہِ محبوٗب آسنہٕ کہِ باوجوٗد رۄپیہِ چَنٛدٕ کَڑنہِ چھُ واریاہ مُشکِل گژھان مگر مُشکِل گژھنہٕ کہِ باوجوٗد چھُ سُہ کَڑان اس کو محبوٗب ہے یہِ مال مگر سُہ چھُ توتہِ رۄپیہِ پاک سٕنٛزِ وَتہِ منٛز خرٕچ کَران کَمَن پٮ۪ٹھ شُروعات کٔر اللہ تعالیٰ ہَن یعنی فرٛام ہایسٹ ٹُو لوٮ۪سٹ ہایسٹ کیٛاہ چھُ اللہ تعالیٰ فرمان اللہ وات المل علیٰ بِہِ ذویل قُربا پنٛنٮ۪ن قرابت دارَن سُہ حظ چھُ خیال تھاوان پنٛنٮ۪ن قرابت دارَن ہُنٛد تِم نہ چھِنہٕ تِم بیٚیہِ یارو مَدَدگار ترٲومٕتۍ کیٚنٛہہ سُہ چھُنہٕ پیاران کیٚنٛہہ کہِ یِم کیٛاہ یِن مےٚ اورَے منٛگنہِ نہ بٔلکہِ سُہ چھُ تِمَن پٮ۪ٹھ واچ تھٲوِتھ خبر میٛانٮ۪ن رِشتہٕ دارَن ما چھِ پَے ساروی کھۄتہٕ تھوٚد چھُ رِشتَس منٛز یِوان مول موج تِمَن ما چھِ مالٕچ ضروٗرت تَمہِ پَتہٕ گٔے پَتہٕ بٲے عیال چھُ ٲسۍ تہِ پَنُن بٲے بیٚنہِ وغیرہ یِمَن تہِ خیال یِمَن ما چھُ ضروٗرت مال وہ اِن قرابت دارو کا قرابت دارو پَر مال خرٕچ کَرتا ہے اس کے محبوٗب ہونے کے باوجوٗد أمِس چھِ پَتہ یہِ چھُ سون یہِ چھُ أمِس چھُ دِل دَپان ہے کَتھ کَرَکھ خرٕچ ژٕ کَڑکھ رۄپیہِ لَچھ منٛز دَہ ساس ژےٚ روزِ نہٕ نَمتَے ژےٚ گوٚو مال کَم مگر اس کے باوجوٗد یہِ چھُ دَپان اَدٕ گژھِ کَم بظاہرے گژھِ کَم مگر اِند اللہ چھِ اَتھ برکت سُہ چھُ تَمہِ پَتہٕ تہِ پنٛنٮ۪ن رِشتہٕ دارَن پٮ۪ٹھ خرٕچ کَران بیٚیہِ کیٛاہ اللہ تعالیٰ فرمون بیٚیہِ ہَسا چھُ بیٚیہِ پَتہٕ یتیٖمَن پٮ۪ٹھ تہِ خرٕچ کَران یِمَن یتیٖمَن پٮ۪ٹھ یِمَن یتیٖمَن ہِنٛدٮ۪ن سَر کَلَس پٮ۪ٹھ چھُ پَنُن اَتھٕ تھاوان یِمَن یتیٖمَن ہِنٛدِس کَلَس پٮ۪ٹھ یہِ حظ یہِ اَتھٕ تھاوُن چھُ واریاہ اَکھ بٔڑ نیکی تٔتھۍ نبی فرمو صلی اللہ علیہ وسلم حدیثُک مفہوٗم چھُ ییٚمۍ زٕ یتیٖم پٲلۍ تِم واتنٲیِن بٔڑۍ کٔرِنۍ پَتہٕ کوٚرُن تِمَن نِکاح تہِ سُہ آسہِ مےٚ سۭتۍ جنتَس منٛز اِتھ کٔنۍ کہا تعین اوکما قال علیہ الصلوۃ والسلام یہِ چھُ تَمہِ حدیثُک مفہوٗم اِتھ کٔنۍ آسہِ مَس یہِ چھِ بٔڑ اَکھ نعمت اَکھ صحابی آو کوٚرُن عرض یا رسول اللہ صلی اللہ علیہ وسلم مےٚ دٔپۍ تو کیٚنٛہہ دَوا مےٚ دٔپۍ تو کیٚنٛہہ روحٲنی علاجا مےٚ چھُ دِل سخت یعنی بہٕ چھُس نہٕ نرمان کٲنٛسہِ ہِنٛز پریشٲنی وٕچھِتھ کیٚنٛہہ مےٚ چھُ دِل نرم بہٕ چھُس کُند دِل چھُ مےٚ بَڑٕ ہاڈ حضرت علیہ الصلوۃ والسلام فرمو ژٕ آس اَکھ چیٖز کَران ژٕ آس یتیٖم سٕنٛدِس کَلَس پٮ۪ٹھ اَتھٕ تھاوان بَس یُتُے تِم یتیٖم کہِ سَر پے ہاتھ رَکھو گے ژےٚ گژھی دِل پانَے نرم یہِ چھِ بٔڑ اَکھ نعمت اَتھ چھِ بٔڑ فضیٖلت بار بار قرآنہِ پاکَس منٛز اَچھا بیٚیہِ اَکھ چیٖز چھُ اَتہِ خاص تھاوُن یتیٖمَن ہُنٛد چھُ یوٗتاہ خیال اللہ تعالیٰ ہَس تٔتھِس نبیَس صلی اللہ علیہ وسلم اَکھ کَتھ پاو بہٕ یاد سُہ یی اِنشاء اللہ اَسہِ مہمہِ مُبارکہٕ پَتہٕ موٗسیٰ علیہ السلام تہٕ خضر علیہ السلامِس واقعَس پٮ۪ٹھ واقعَس مُتعلِق موٗسیٰ علیہ السلام خضر علیہ السلام چھِ أکِس علاقَس منٛز واتان یہِ کَرٕ بہٕ واقعہ تَمی وِزِ بیان تَتہِ چھِ تِم اَکھ دیوار وٕچھان سُہ چھُ آسان پٮ۪نَس تَیار حضرت خضر علیہ السلام چھُ تَتھ دیوارَس کھڑا کَران موٗسیٰ علیہ السلام چھُ سوال کَران ژےٚ کیٛازِ کوٚرُتھ بہرحال سُہ دَپو وۄنۍ تَمہِ وقتہٕ اگر بہٕ وٕنی دَپہٕ تہٕ سُہ گژھِ تہٕ بہٕ ڈَلہٕ تیٚلہِ بَجہِ موضوٗع نِش تَمہِ پَتہٕ ییٚلہِ قٕصہٕ کِس ٲخرَس پٮ۪ٹھ واقعہٕ کِس ٲخرَس پٮ۪ٹھ حضرت موٗسیٰ علیہ السلام چھُ حضرت خضر علیہ السلام دَپان ژٕ گوٚوُکھ وۄنۍ پنٛنہِ وَتہِ بہٕ گژھٕ پنٛنہِ وَتہِ ژٕ نہ ہٮ۪کَکھ نہٕ میون برداشت کٔرِتھ کیٚنٛہہ چلو وۄنۍ یہِ ژےٚ مےٚ سۭتۍ وٕچھُتھ بہٕ دِمَے ژےٚ یِہٕنٛز تعبیٖل اَمِچ تعبیٖل چھُس دِوان یہِ ہا ژےٚ وٕچھُتھ ییٚتہِ سُہ دیوار اوس پٮ۪نَس تَیار مےٚ کوٚر سُہ کھڑا سُہ اوس دۄن وارسٕنہِ وَللہ دۄن یتیٖم بَچَن ہُنٛد خزانہٕ اوس تَتھ دیوارَس تَلکٕے وَکانہ ابوٗ ہُما صالحا تِہُنٛد مول اوس صالح یا رب نہ چھُنہٕ صالح آسُن چھُنہٕ راوان کیٚنٛہہ آپ صالح ہوں گے تو خُدا کی قسم آپ کے بَچو کی حِفاظت کَرے گا اللہ تعالیٰ خود یہِ چھُ حضرت ابن عباس تہِ فرماوان رضی اللہ تعالیٰ مےٚ ہسا فرمو میٲنۍ نبی صلی اللہ علیہ وسلم احفظ اللہ یحفظک
ژٕ کر رۄبہِ پاک سٕنٛدٮ۪ن حدوٗدَن ہِنٛز حِفاظت، سُہ کَرِ چٲنۍ حِفاظت، بٔلکہِ تِم پَتہٕ فرماوان چٲنی یٲژ حِفاظت نہٕ کیٚنٛہہ بٔلکہِ چانٮ۪ن اولادَن تہٕ زُرٮ۪ن ہِنٛز حِفاظت۔ تی چھُ ییٚتٮ۪تھ اللہ تعالیٰ حضرت خضر فرماوان حضرت موسیٰ وکانا ابوہما صالحا، یہِ اوس دۄن یتیٖمَن ہُنٛد خزانہٕ اَتھ دیوارَس تَتھ، اگر یہِ دیوار پیٚیہِ ہا یہِ گژھِ ہا نہٕ ایٚکٕسپوز، یہِ گژھِ ہا مُنکشِف لُکنہِ ہن۔ تہٕ یِہُنٛد مول اوس یوٗتاہ صالح کہِ اللہ تعالیٰ ہَن دیُت مےٚ حُکُم کہِ بہٕ چھُپاوٕ یہِ واپَس، بہٕ کھالہٕ دیوار، ییٖتِس کالَس تِم یتیٖم بٔڑۍ گژھن تِم کَڑن پانَے۔ یہِ وٕچھ تِم یتیٖمَن ہُنٛد کوٗتاہ خیال چھُ تھاوان اللہ تعالیٰ، آسان بات نہیں۔ میون نبی اوس پانہٕ تہِ یتیٖم صلی اللہ علیہ وسلم۔ اچھا، بیٚیہِ فرمو ٹٲٹھ نبیَن صلی اللہ علیہ وسلم اجتنبوا السبع الموبقات، ستن ہلاک کرن والٮ۪ن گۄنہن نِش بٔچِو۔ کبیٖرا گۄناہ چھُ واریاہ، مگر تمہِ منٛز چھِ سَتھ ٹاپٕکۍ، سَتھ ہایسٹ، یعنی تِمن منٛز اگر کانٛہہ مُبتلا چھُ سُہ ٲسۍ تن پتہٕ نٮ۪ماز پران، روزٕ تھاوان، زکات دِوان، حج کران، اس کو میرا نبی فرما رہا ہے صلی اللہ علیہ وسلم ژٕ ہاوتھ جہنمس، تم کو یہ گناہ ہلاک کر کے چھوڑے گی، بس ہلاک کرُن گوٚو جہنمس۔ تتھ منٛز چھُ اکھ عقل مال یتیٖم، مالہِ یتیٖم کھیوٚن، یتیٖم سُنٛد مال ہڑپ کرُن اکھ گۄناہ چھُ سُہ تہِ، ترٛیمہِ کِس ژوٗرمِس نمبرس پٮ۪ٹھ چھُ سُہ گۄناہ۔ اندازٕ لگٲیِو، یہِ چھُنہٕ سہل کتھ کینٛہہ۔ یتیٖم سٕنٛدِس مالس پٮ۪ٹھ ترٛٲیِو نظر، آ بلا أمۍ سُنٛد بوٚڑ گژھنہٕ برونٛٹھ یژھن بہٕ أمۍ سُنٛد مال مۄکلٲوِتھ، نتہٕ گژھِ یہِ بوٚڑ یہِ واتہِ سانہِ رُشدس، یا ہے مےٚ حِساب، حِساب لے نہٕ سُہ پہلے، بہٕ کرٕ أمِس ہڑپ، أمۍ ساتہٕ گُزریو مول، أسۍ کتہِ دِمو أمِس وراثت، کیاہ دِمو، چھُنہ گژھان یہِ تہِ ہوتا ہے، بالکل عام ہے، یتیٖمس چھُنہ آسان لارٕے پتہٕ، تٔمِس چھُ مول مران، تٔمِس چھُ گۄڈنٮ۪تھ پنٕنی پِتٕر شروٗع کران لار اللہ تعالیٰ رٔچھِن، بیٚیہِ چھَس پنٕنہِ پۄپھٕ وۄپھٕ باقٕے یِوان یِم پِتٕر وِتٕر، تِم چھِ لار کران تٔمِس، اُن کے لیے اس مےٚ ایک مطلب نہ اکھ وعید چھِ تِمن خٲطرٕ، یتیٖم سُنٛد مال کھیٚیِو، اللہ تعالیٰ سٕنٛدِ عذابٕکۍ مُستحق گٔیوٕ تُہۍ 100%۔ وۄنۍ وٕچھتو تُہۍ، اندازٕ لگٲیتو تُہۍ تِمن نظمن ہُنٛد، تِمن یِم زَن تہِ کیاہ دَپہٕ تِم این جی او چھا دَپان، تِم ٹرٛسٹ چھا دَپان، کیاہ چھا دَپان، یِمن زَن کَرور بوٚد رۄپیہِ ووت نٮ۪برٕ پٮ۪ٹھ، وۄنۍ چھُس بہٕ یِتھ کٔنۍ دَپان اَوٕ کِنۍ، کیازِ یہِ چھَنہٕ ڈکی چھُپی کَتھ کینٛہہ، یہِ چھُ تۄہہِ تہِ پاے، مےٚ چھِ پاے، یہِ چھِ سارنٕے پاے، یہِ چھِ تَمام ایجنسِیَن تہِ پاے، اس لیے چھَنہٕ یہِ ڈکی چھُپی کَتھا کینٛہہ، یہِ چھَنہٕ ڈکی چھُپی کَتھا کِہیٖنۍ، یہِ چھُ بِلکُل اکھ واضح واجگاف کَتھ۔ تَلہٕ حظ مےٚ دٔپۍ تو تِمو کیاہ کوٚر تِمن رۄپیَن، تِمن بدبختن ہے یتیٖمن خٲطرٕ سُہ مال آو اور انہوں نے اپنے پیٹ بھرے، تِمو کٔرۍ پنٕنۍ اولاد کٔرِکھ سیٚٹ تتھ مالس پٮ۪ٹھ۔ ہمارے پاس میرے پاس تو بہت ساری مثالیں ہیں ایسی، اللہ تعالیٰ کرے قہر انشاء اللہ یتیٖمن ہُنٛد مال کھیوٚکھ، ییٚتہِ دُنیاہس منٛز ہے حِساب، تتہِ چھنہٕ کتھٕے، مگر بہرحال میون نبی تہِ فرمان سُہ تہِ، میون اللہ تعالیٰ تہِ ہیو یہِ نہ یتیٖمس پٮ۪ٹھ بُرٕ نظرِ وٕچھِو، حِصہٕ کٔرِو۔ بہرحال ییٚتٮ۪تھ چھِ تِم ٲسۍ تِتھۍ مُتقی گٔے تِم یِم زَن پَنُن مال آسَن تَمہِ کہِ محبوٗب آسنہٕ کہِ باوجوٗد خرٕچ کَران یتیٖمَن پٮ۪ٹھ، بیٚیہِ مِسکیٖنَن پٮ۪ٹھ۔ مِسکیٖن کوٚر مےٚ عرض، یہِ مِسکیٖن چھُ واریاہ مُشکِل آسان ژھانٛڈُن، واریاہ مُشکِل، غریٖب فقیٖر یی تۄہہِ نِش، تٔمِس آسَن پَلَو تہِ ژھیٚنمٕتۍ، مالدار پَلَو، سُہ چھُ اورٕ تہِ منٛگان، مگر یہِ مِسکیٖن چھُنہٕ اورٕ منٛگان، یہِ چھُ نیران، یہِ چھُ ٹِپ ٹاپ نیران پَلَو صفہٕ سارا بُتھ نیران، دَپان چھُ بُتھ چھٔلِتھ نیرُن، اس کو پہچاننا بڑا مُشکِل ہے، اور یہی اس مُتقی کا کام ہے، اس کا تقویٰ اس کو بولتا ہے یہ مسکین ژھانڈُن۔ بہٕ وٕچھ مےٚ ما چھُ پنٛنِس پنٛنٮ۪ن قرابت دارنٕے منٛز کانٛہہ رِشتہٕ مِسکیٖن، مےٚ ما چھُ پنٛنٮ۪ن ہمسایَن منٛز کانٛہہ مِسکیٖن۔ مِسکیٖن کوٚر نہ مےٚ عرض، مِسکیٖن گوٚو سُہ، میون نبی فرمان چھُ آسان مِسکیٖن گوٚو سُہ ییٚمہِ سٕنٛز آمدٔنی تٔمۍ سٕنٛدٮ۪و اخراجاتو، جٲیِز اخراجاتو کھۄتہٕ کَم آسہِ، تٔمِس چھِ مِثال کے طور پر بَچَن فیٖس بَرُن، گَرِکۍ اخراجات کَرٕنۍ، رۄپیَس 20,000 چھِس رٮ۪تَس خرٕچ، مِثال چھُس بہٕ دِوان، 20 کیٛاہ حظ کَتھ گٔے گۄڈنٮ۪تھ 20، تٔمِس چھِ مگر 10,000 یا 15,000 آمدٔنی، 5 چھُنہ شاٹ، 10 چھُنہ شاٹ، اس کو وہ دینا تو ہے آپ نے، آپ دے دو، خرچہ کرو، زکات بھی دے سکتے ہیں اس کو۔ بہرحال پَتہٕ فرماوان اللہ تعالیٰ، بیٚیہِ چھِ یِم خرٕچ کران مُسافِرَس پٮ۪ٹھ، مُسافِر تہِ کَریو مےٚ دِژے سۄ مِثال، سۄ مدیٖنہ شریٖفٕچ ژوٗر یُس مےٚ عرض کَریو، مُسافِر چھُ دٔیمِس وطنَس منٛز ہٮ۪کان بعض اوقات پٔتھرِس تہِ پٮ۪تھ، اگر چھُ سُہ پنٛنِس مقامَس پٮ۪ٹھ أمیٖر تہِ کیٛازِ آسہِ نہٕ، اس پر بھی خرچہ کرتا ہے، یہِ چھُنہٕ مُتقی تٔمِس بیٚیہِ یارو مَدَدگار ترٛاوان کینٛہہ، تٔمۍ سٕنٛز داد رٔسِتھ تٔمۍ سُنٛد اَتھ روٚٹ تہِ کَران۔ بیٚیہِ فرماوان اللہ تعالیٰ، بیٚیہِ چھُ سایلَن، عام سایلَن، کانٛہہ سایل یی یُس زَن جیٚنوِن یِن حظ کینٛہہ، یِم چھِ نٮ۪برٕ پٮ۪ٹھ یِوان تہٕ سِٹرٛیٖٹ لایٹَن پٮ۪ٹھ تہِ دِ اللہ کہِ نام پے دِ، یِتھ کٔنۍ چھُنہ آسان دیُن، یہِ چھُنہٕ اِسلام چھُنہٕ أسۍ ہیٚچھناوان بیگِنٛگ اٮ۪نکَریج کَرُن کہِ بے شوٕنۍ یِن تہٕ أسۍ کَرو تِم اٮ۪نکَریج، نہ، اگر واقعاتَن کانٛہہ پوٚز سایل آپ کا دِل بتا رہا نا أمۍ سا چھُ واقعاتَن ضوٚرَتھ، ہاں أمۍ سا چھُ ضوٚرَتھ، اس کو بھی دے دیتے ہیں۔
سُہ ٲسۍ تن پتہٕ گُرسٕے پٮ۪ٹھ یہِ زن حدیٖثس منٛز چھُ آمُت. سُہ سایل ٲسۍ تن پتہٕ گُرِس پٮ۪ٹھ آمُت, سوارِ منٛز آمُت. اگر اس کو واقعی اتن ضروٗرت ہے, وہ آپ کو مانگ رہا ہے, آپ کو لگ رہا ہے, دے دو انشاء اللہ, اس میں بھی ثواب ہے. سُہ چھُ متقیٖنس اکھ صفت, ثواب گٔے دوٗر کی بات, چھُ ٲسۍ تھٕے متقیٖنس حظ صفت. وٕچھتو وۄنۍ پتہٕ چھُ رۄبہِ پاک فرماوُن وفر رِقاب, یہِ چھُ خاص چیٖز یاد تھاوُن. بیٚیہِ چھُ مُتقی تِم, یہِ چھُ ٲنہٕ ہاوان اسہِ رۄبہِ پاک شیٖشہِ. اگر تۄہہِ منٛز یِم صفات پٲدٕ چھِو گٔمٕتۍ, تُہۍ چھُو تیٚلہِ مُتقی. اگر ماہِ رمضان پتہٕ نہٕ شوالس منٛز, تیٚلہِ چھُو تُہۍ مُتقی بنیمٕتۍ, پھر مان لو آپ کے روزے قبوٗل ہے. اگر نہ, تیٚلہِ چھُ شکٕے, تیٚلہِ چھُو نہٕ تُہۍ مُتقی. آپ نے مقصد ہی پوٗرا نہٕ کیٚنٛہہ مایہِ سیم کانٛہہ, یہِ چھُ وٕچھُن اسہِ. بیٚیہِ چھِ مُتقی تِم یِم زن مال چھِ خرٕچ کران گردنہٕ چھُڑاونس منٛز. گردن چھُڑاوُن کیاہ ہُہ کریو مےٚ عرض, کانٛہہ چھُ اتھ بینک کِس سۄرفن چھُ وولمُت, عام تٔمِس ملنہٕ یِس کو اُسام سے نجات دِلا, سُہ چھُ سوٗدس منٛز پھسیومُت, سُہ چھُ دٔیمہِ جایہِ قرضس منٛز پھسیومُت. بِچارا چھُنہٕ ہیٚکان وٲلِتھ سُہ قرضہٕ, چھُنہٕ ہیٚکان سُہ سوٗد وٲلِتھ, سُہ سوٗد در سوٗدس منٛز پھسان. سُہ کٔرۍتون آزاد. یے مُتقیو کہِ صفت ہے. یہِ چھُنہٕ کیٚنٛہہ فلٲنۍ چھُ پھٔسِتھ کتھ منٛز, یہِ چھُ قرضس منٛز, مےٚ ؤنۍ ہاے ہاے ہے, اب کر افسوٗس, افسوٗس کر, چندس چھُ مال تہِ مگر مدد کرس نہٕ کیٚنٛہہ. یے مُتقی کہِ صفت نہیں, ژھوٚرُے کر افسوٗسٕے, چندس چھُ مال تہِ, بہٕ کڑٕ نہٕ کیٚنٛہہ, اتھ دِمہٕ نہٕ ہوا کیٚنٛہہ. یہ مُتقی کی صفت نہیں. میرا قرآن فرما رہا ہے, یہِ نہ چھُنہٕ مُتقی کہِ سُہ وٕچھِ پنٛنِس بٲیِس, پنٛنِس مُسلمان بٲیِس, یہ بِچارا پھسا ہے قرضے مےٚ, یہ بِچارا سوٗد کہِ سانپ مےٚ لِپٹا ہے, أمِس چھِ حیثیت تہِ کَڑِ أمِس اَمہِ بلایہِ منٛز, مگر تَمہِ پَتہٕ تہِ چھُس نہٕ کَڑان کیٚنٛہہ. یہ پھر مُتقی نہیں. اللہ تعالیٰ کٔرِن خیر. بہٕ کَرٕ گۄڈنٮ۪تھ عرض, ییٚتہِ چھِ کیٚنٛہہ اعلانات کَرٕ بہٕ. اَکھ چھُ گُزارِش کی جاتی ہے کہِ مُسمات زریٖنا بیگم زوجہِ محمد سعید شاہ ساکنے بنجلی پوٗرا بانڈی پورہ, یہِ چھِ تَتہِ پٮ۪ٹھ آمٕژ. اللہ تعالیٰ کَرِ بروٗد. أمِس چھُ یہِ حظ یہِ جس کو 10,000-15,000 لگ, أمِس چھِ علاجس پونٛسہٕ لگان, أمِس چھِ علاجس پونٛسہٕ لگان کٲفی کھاوندس أمۍ سٕنٛدِس ذٔریعہٕ چھُس نہٕ کیٚنٛہہ. رۄبہِ پاک کٔرِو کرم, أمِس کٔرِو اَتھٕ تہٕ أمِس چھُ اورٕ, یہِ چھُ مۄہر وغیرہ, چھُ چوکی دار سٕنٛز مۄہر, نمبردار سٕنٛز مۄہر وغیرہ, تہٕ یہِ چھُ مُصدقہ. أمِس کٔرِو اَتھ پٮ۪ٹھ, یہِ وَتھِ خۄرشیٖد صٲب کَرَن أمِس جمع. تہٕ بیٚیہِ چھُ بیٛاکھ تہِ, أمِس چھُ سایکیٹرِک ڈِزیٖز ہاسپِٹل پٮ۪ٹھ أمِس آمُت غلام حسن محمد سعید شاہ. یہِ کَتہِ چھُ, یہِ چھُ نٮ۪برَے آ, یہِ بیٚیہِ نٮ۪برٕ کَنہِ. أمِس تہِ کٔرِو اَتھ پٮ۪ٹھ رۄبہِ پاک کٔرِو کَرَم پَنُن, أمِس تہِ چھُ پونٛسَن ہِنٛز ضوٚرَتھ. بیٚیہِ چھُ اَتہِ مدرسہ نِظامیہ مِشکات العلوٗم آمُت بِہار پٮ۪ٹھ, آ یہِ بھی بہار رہنگے, أمِس تہِ کٔرۍزیو مدد. اللہ تعالیٰ کَرِ بہٕ کَرم. خاص طور پر کَرٕ بہٕ عرض, ییٚتہِ چھُ آمُت, یہِ اوس مٔنٛزۍ پٔتمہِ ؤری تہِ آمٕتۍ بٹھِنڈی پٮ۪ٹھٕ, بیریچانہ, ہاں, یِم ٲسۍ مُفتی صٲب پٔتمہِ ؤری تہِ آمٕتۍ. تہٕ اللہ تعالیٰ کَرِ بہٕ اَتھ روٚٹ, أمِس کوٚر بہٕ پَرُس تہِ, یِہُس تہِ کٔرِوُس. یِمن چھُ یِم چھِ تَتہِ, أسۍ تہِ چھِ پھٔستٕے, أسۍ تہِ کَم, یِم چھِ مگر وۄنۍ یِم چھِ زیادَے پَہَن پھٔسِتھ بِچارٕ. تہٕ رۄبہِ پاک کَرِ بہٕ کَرم, یِم دارالعلوٗم وغیرہ تھاوو جیسے تیسے ہے, کَم سے کَم زِندٕ تہِ تھاووکھ, ہاں. اللہ تعالیٰ کَرِ بہٕ فضل. مُفتی صٲب روزان نٮ۪برٕ کَنۍ ہُتٮ۪تھ, پَتہٕ نٮ۪ماز پٔرِتھ. خۄدا وَنہِ تعالیٰ, اللہ تعالیٰ یہِ کٔرۍزیو نہٕ بِچارٕ مایوٗس کیٚنٛہہ, خۄدا وَنہِ تعالیٰ کَرِ رحم. البتہٕ یہِ زَن مےٚ عرض کوٚر, یہِ زَن بِہار وغیرہ پٮ۪ٹھ چھِ, زکات دیٖزیو نہٕ یِمن کیٚنٛہہ. بارہا چھُس بہٕ دَپان, یہِ چھُ صاف شرعی حُکُم, زکات گژھِ تٔتھۍ علاقَس منٛز صرف گژھٕنۍ یَتھ علاقَس منٛز کیٛاہ گٔیہِ جمع. اگر یَتھ منٛز اگر سٲری مُستحقیٖن مۄکلیے, تَمہِ پَتہٕ گوٚو نٮ۪بر. اَسہِ چھِ ییٚتہِ دُنیاہٕکۍ مُستحقی چھِ زکاتٕکۍ. سو اس لیے زکات نہٕ کیٚنٛہہ, عام صدقہ دِیو انشاء اللہ. بیٚیہِ چھُ السلام علیکُم, گُزٲرِش خدمت یہِ ہے کہِ ہم مسجد عثمان گنایی محلہ, ہاں, کیٛاہ چھُ مِرگونٛڈ, ٹھیٖک چھا, نہ کیٛاہ تھانۍ چھُ بڈگام سے تعلُق رکھتے ہے, اور اس لیے چندہ جمع کرنے آیے. رۄبہِ پاک کَرِ وۄنۍ فضل, یہِ چھُ مٔشیٖد. اَتھ کیٛاہ دٔلیو, اَتھ اگر اکھ سیٖر تہِ لَگہِ تُہٕنٛز, رۄبہِ پاک تھٲیِو جنتَس منٛز اِنشاء اللہ, تۄہہِ تَتھ منٛز خبر کیٛاہ خیر تھٲیوٕ تیار اِنشاء اللہ بِزن اللہ. یہِ چھِنہٕ أسۍ پَران, وٕنکیٚس چھُ موقعہٕ تہِ. یِتھ کٔنۍ مےٚ بار بار عرض کوٚر, أسۍ چھِ عام طور پر دھوکہٕ دِوان. ماہِ سیامَس منٛز چھُ أکِس نیکی 7 ثواب, چھِنہ 7 چھِنہٕ, مےٚ کیٛاہ کوٚر عرض, 7 ہتہِ پٮ۪ٹھٕ شروٗع, 10 پٮ۪ٹھٕ 7 ہتن تانۍ چھُ عام دۄہن منٛز ثواب, یُس زَن ٹٲٹھمی فرم سوزم, ہاں, ہر أکِس نیکی ہسا چھُ ثواب مِلان 10 پٮ۪ٹھٕ 7 ہتن, اِلَّا صوم, سِواے ماہِ رمضانٕکۍ روز. فقال اللہ فإنه لي فأنا أجزي به, یہِ چھُ میانہِ خٲطرٕ, بہٕ دِمہٕ اتھ پانے ثواب. یعنی 7 ہتہِ پٮ۪ٹھ انشاء اللہ شروٗع, حدیث چھُ تی کران أسۍ نِشانے. اللہ تعالیٰ کٔرِو کرم, یِمن کٔرزیو سارنٕے اَتھ ہُٹ, کٔڑۍ مہ کٔڑِن خٲلی, رۄبہِ پاک کَڑِو نہٕ تۄہہِ پٮ۪ٹھ خٲلی. اَتھ چھُ انفق یُنفق علیک, ٹوٹل مےٚ فرمان سوزم, تُہۍ کٔرِو خرٕچ, تۄہہِ پٮ۪ٹھ کَرِ رۄبہِ پاک خرٕچ. خرٕچ چھُ کَرُن رۄبہِ پاک سٕنٛزِ وَتہِ منٛز, سُہ کَرِوٕ تۄہہِ پٮ۪ٹھ, سُہ ترٛایہِ تۄہہِ یِتھَے کٔنۍ خۄداے سُنٛد قسم اگر ترٛایہِ, وللہ.
آپ دیکھو دیکھو تو پورا بھروسہ کر کے اس پہ. بہرحال اللہ تعالیٰ بیشی متقی ہند صفات خرچ کر ونچ پڑھنی اس تو تم پہ اللہ تعالیٰ فرمان و اقام الصلاۃ ون آو بیے اللہ تعالیٰ نماز پہ بڑ علامت چھو یہ واللہ یہ تمن پہ مے کور عرض مگر ریت گھن کڑنے کی رمضان نماز آو میں نے پہلے دن بولا مہربانی کرت وہ غلط یہ سو چھو تہ پائی کی تم زن کر اللہ تعالیٰ قبول تہ کر کھین مگر اک بڑ علامت یہ زان میرے روزے قبول ہوئے کہ نہیں کہ ماہ رمضان پتہ چھس بہ نماز پڑھان کیاز واقام الصلاۃ سورہ بقرہ میں گنکس پہ اس مجھے فرمو رب پاکن کہ مین متقی بندہ تم سن نماز قائم کران یہ فرماوان نماز یعنی نماز قائم کرن امس متقی سز بنیادی خصلت صفت. اگر ون اخ شخص ماہ رمضانس من نماز پڑھان وار سنج وقت یہ شیطان کن ڈکوسلس من ترائیو ماہ رمضان پتہ یا کن دھوکس من پیو ماہ رمضان پتہ اگر نہ نماز پڑھ تمس گھس سیود زان نمنا چھ تقوا پید گومت کھین اگر مجھ میں تقوا پیدا نہیں ہو گیا ہے مین روزہ لٹکتھی خبر گیا تو قبول کن یہ بڑ علامت ساروی کھت بڑ علامت اللہ تعالیٰ کریں خیر متقی نس بڑ صفت کہ تم نماز قائم کران نماز قائم کر دپو میں تم لٹ نماز قائم کرن گو نماز ہند واجبات فرض امی کیا چھتنا سنت آداب ملحوظ خاطر تھوت پن وقتن پہ نماز پر پانچ ٹائم نماز پن وقتن نہیں کیا پنہ مرضی یہ کورن خوش تھی اپنے اپنے وقتوں میں. اچھا وہ آت زکا زکات دان ہر کن اللہ تعالیٰ ہن بیان کر نا خرچ مد خرچ کر کمن کمن پہ کرو خرچ متقی کمن کمن پہ خرچ کران سہ کس تک سہ زکات زکات نہیں تیل اللہ تعالیٰ الگ فرما زکات وہ زکات کے بغیر آپ نے خرچہ کرنا ہے تھی ہوں نہیں یہ دیکھ مے ہسا دس ڈائی پرسنٹ زکات ون چھ مے خرچے کر نو آپ کے ہمسائے کو اگر حاجت ہے آپ کے علاقے میں اگر پیسے کی حاجت ہے چینس رشتہ دارس اگر پونسن ہز ضرورت سہ ہیک نہیں دے مجھے وہ تک زکات دس بہت دمت نہیں اللہ تعالیٰ پریس بیس کن متقی ون متقی صفات یہ وہ تڑپے گا ادھے تم زکات دس مجھ زکات سن آئیڈینٹی اچھا آرمی وول رٹان پرسان آئیڈینٹی کارڈ چھ یہ بوجھ تو اللہ تعالیٰ سن فرشتہ رٹان اس قیامت ہاو تہ آئیڈینٹی کارڈ پانچ اہس منیمم ہاون شہادت ان اقرار نماز ہند قیام زکات ادائیگی اگر صاحب نصاب ماہ رمضان روز بیہ حج اگر استطاعت یہ پانچ ہماری آئیڈینٹی ہے ہمو بغیر چھ مسلمان سن مسلمان آسنک احتمال بدب صاف تمس پہ سمجھن یہ تو بنیادی آئیڈینٹی ہے ہماری مگر یہ ہم خرچہ اس نا اللہ تعالیٰ فرمان تم ادر دین زکات یہ مے دس زکات بس بہ گوس بری نو مے آسہ ہمسائے فاقے مران بس پانے ناٹہ ڈنگل کھان تو بہ دس مجھے زکات دس مجھ نہ واللہ لا یؤمن واللہ لا یؤمن واللہ لا یؤمن ٹوٹ تمہیں فرماؤ سن قسم چھ خدا سو صحیح مومن کی سہ صحیح مومن کی سہ صحیح مومن کس یا رسول اللہ یم سن شر نش تم سن ہمسائے بچت آس کی دمہ جائے سنگ پان یڈ برت تم سن ہمسائے آس فاقے اس لیے تھو حص یہ کی سمجھ کہ مے دس زکات توائی فرمو اللہ تعالیٰ کنس ما گھس دھوکہ ہم کت ہم زکات نو یہ دس از ادر دین زکات یہ زکات بغیر بی باقی اخراجات ہم یم زن اللہ تعالیٰ نے فرمائی وہ جب ضرورت پڑے گی وہ کرنا ہے آپ نے زکات دن دن یوتہ کہ اگر نا دیو اگر حکومت آ اسلامی حکومت آپ تم دن زبردستی تھی کھینت یت کن حضرت ابو بکر صدیق رضی اللہ تعالیٰ تمو کیا کور تمو کور نا جکات زن زکات مدینہ شریف تم دپا کرو پانے زکات کیا کرن انہوں نے مدینہ شریف کو سینٹرس زکات دن کور تمو منع ابو بکر صدیق کور نا جہاد تمہن خلاف رضی اللہ تعالیٰ بہ نا تراؤ بہ ہمو زبردستی اگر تھی اونٹ رز تیس دن ٹھس تمہیں سوتم بہ ہمو سو تی مے پیتن کنی زون تہ جہاد کر نماز اور نماز اور زکات کے درمیان جو بھی تفرقہ کرے گا جو بھی فرق کرے گا میں اس کو چھوڑوں گا نہیں یہ فرمو ابو بکر صدیق رضی اللہ تعالیٰ سہ گو زکات مگر ہم عام باقی صدقہ وہ آپ نے کرنے ہی کرنے ہیں زکات کے علاوہ بھی اگر حاجت پی تمہ اگر نا حاجت اس کیا دب کت گیا کلیئر انشاءاللہ ہاں بالکل یعنی یہ تھو اس خیال اس ما گھس ترائے مے دس زکات بس زکات چھ ڈائی پرسنٹ دن
چاہے ضمنی طور کر عرض اکھ پرژھو مے زکات کورنا گۄڈنیتھے عرض مسلو مسائل مجھے لگان پہ ٹاپک نش ہٹان مسلو مسائل ہیکو نبر تہ پرژھت یا فونس پہ پرژھو سو مسلہ کھان انسانس وچن تمس گھس سیونگ آن سیونگ بچت بچت تو تر بچتس پہ گھس اخ وری نیر مے آز بچت یوتھا بہ دپو یوتھا بہ دپو یس بچت مے آز تو اکہ وری پہ تھی برابر تی وری کس شروعس پہ وری کس اختتامس پہ مزہ کیا گو اپ ڈاؤن سہ چائے کم زیادہ سہ الگ کت وری کس شروعس پہ وری کس اختتامس پہ گھس بہ صاحب نصاب آس اگر بہس مجھے تیل زکات دن وچتو عام طور پر مالی آسان تر مالس مجھ سون روف موکلے وا کتھا موکلے نا تر کچھ ستھ روپے گرام سہ کچھ تھوان اگر سونرس گھو سونرس گھو روف ہیت سہ رٹی نا تب بہ کت مجھے شت کرن کیا زون چھ کن نا سہ گومت پان مے گیس مے کیا کرن ات کی یہ تو اس سون آسان زنین عمومی طور یا پانس تہ سہ جائز نہ جائز سہ ترو اک طرف مگر مول یہ مجھے تاونا اخ مول پنہ کور خطر جمع تھوان کن نا تھوان سون تاون مصیبت سوسائٹی ہند دہیج دن لڑکس دان مول تاون کور مول یہ بوڑھ تاون اخ بہرحال ہم نبی کی مخالفت کریں گے صلی اللہ علیہ وسلم ہم پر ہنٹر پڑے گا ہم اللہ کی مخالفت کریں گے اس ہنٹر دن وی ہیو ٹو پے کیا کرو کم دم دم تور تمہیں پڑھا پہ میں نے کہا تھا تھوڑی کیوں کیا زکات دے دو اچھا بہ دس بہت مجھے کور خطر تھومت مجھے لاڈلی کور نہیں کیوں کس نے بولا تھا تم کو رکھنے کو تن واد سون خبر کس واد سون خبر کس تول سون پندہ پندہ وہ وہ تول سون شوشا ہاؤن مہ دیکھا دیکھی مان پن گردن تھو بینکس مز مگر پانے کور سون یار ادت کے لحاظ کر مے شریعت ادت کے لحاظ کر مے رب دن کم دپیو نہیں مے دپے بہرحال اگر سون سون آسان بیس کیش آس مے کور نارس وری کس شروعس پہ تو وری کس آخرس پہ یہ صاحب نصاب کے شروعس تو آخرس پہ آسان پھر مجھے ڈائے پرسنٹ دینا ہے وری کس آخرس پہ تو وری وچن قمری حساب شمسی حساب نہ تر ہت پانچ ونزا دہ کس دہ تر ہت پانچ ٹھٹ نا تر ہت پانچ ونزا دہ حساب اچھا ات کیا پانچ ونزا گرام سونس سون گھس آن یا تر برابر قیمت سیونگ کوتا پانچ ونزا گرام سون یا تر برابر سیونگ مال کیش تو سون رلوت اگر پانچ ونزا گرام سونس یوتھ اماؤنٹ نا کس اماؤنٹ یس یہ پوس تر برابر اگر سیونگ تر ڈائے پرسنٹ ڈائے پرسنٹ کی گو تم سی گیا ویسے ژڑن اخ مگر بہرحال اس شریعت سہ منیمم دپان دن دن باقی یہ زن اخراجات اگر یہ ایمرجنسی گئی ایمرجنسی وز تو پھر خرچہ کر رہے ہیں ادر دین زکات اچھا بہرحال اس بیاکھ علماء فرمو زن حدیث تل تو پانچ ہت پانچ نمت گرام روپس برابر اگر کسی دولت آس وی تھی پنج مرضی بہ ترو تہ پہ تھی وچوا روپہ حساب پن زکات کن تھی وچوا زکات حساب مے پرسی کان بہ ہیکہ تمس پور شرح صدر سان دپت زکات وچن سونے حساب شرح صدر سان پور تحقیق سان اللہ تعالیٰ شاہد زانت بہ پور تحقیق سان دپان ان شاء اللہ پانچ شیت گرام سون حساب انسان یل دی کیاز کہ امس مالدار سن تھوان اس خیال کہین امس گناہ کورمت امس بچارس پونس امس پونس چھ گناہ گناہ تو اس کا بھی اس کے بھی حقوق ہے جیسے غریبوں کے حقوق ہے ایسے ہی اس مالدار کے بھی غنی کے بھی حقوق ہے اس لیے اس تھو ہائر ڈگری سونے بیس ونکس سونے رائج مثال کے طور پر گسان اسان کنسے یا دپان لازمدار رشتہ دارس گسن کی ہیت اس کیا گسان تمس ہت روپس کن سون سون پن گفٹ وغیرہ کران روپ کن کران سون سون چھنا یعنی اس روپ ترومت بیس ٹھس نبی سند وقت اس روپ صلی اللہ علیہ وسلم ریشو سو کتھی بہ دوں تھی مثال اشارہ تھی سنزو ات کتھ ٹھس نبی سند وقت صلی اللہ علیہ وسلم تحقیق اخ گرام سون اس ستن گرامن روپس برابر آسان کتن گرامن آز کت آز نا چھ مقابلے آج مقابلے تم وقت اس توے توے تی مے گئی زیادہ شرح صدر یل مے پنس عزیز یل مے پنس امام سز سیدنا عمر فاروق رضی اللہ تعالیٰ تہذ اخ عمل وچ یہ ابو عبیدہ رحمہ اللہ امام ابو عبیدہ روایت کران کتاب الاموالس مز سو بنیادی کتاب یوان اخ مز ماننا زکات اسلامک اکانمکسس مز تریم صدی ہجری ہند عالم اس تم لکھان پنس سند سان کہ یل عمر فاروق رضی اللہ تعالیٰ شام کس شام کن نصارانن پہ نا تیس نا نصارا
غیر مسلم بوجھ تم پہ فت خرا فت کورک جزیہ کورک لاگو یم سونے وال تم پہ کورک سونے لاگو یم روپ وال تم پہ کورک روپ لاگو وی کیا ام خطر دلیل ثانی و اگر اس مز رائج کیا سون اس رٹو سونے اگر رائج روپ چھ تیل رٹو روپ تم پہ اللہ تعالیٰ اوپن تھومت ومن تتوا خیرن فہو خیر اللہ اس زیادہ یہ کر تمس خطر خیر دی تو روپ حساب امس دن اس کی مرضی اس کو روکنا نہیں ہے مگر کمپلشن چھ دینس من حرج کھانا بس پور یقین یقین سان دن مطلب اطمینان قلب سان تحقیق سان ان شاء اللہ پانچ شیت گرام سونس برابر اگر تہوی سون چھو یا سون تو کیش ملوت سیونگ چھو وری کس شروعس پہ وری کس آخرس پہ کمری حساب تر ہاتھ پانچ ہزار حساب تو آپ کو ڈائے فیصد اس کا دینس کوتا بنان پہ ہاں مگر یم زن بڑ خوجی تم تھین خیال تم کر پن انوینٹری برابر نت یوت نا اللہ تعالیٰ انوینٹری لاگک کر تمن زکات آسان دن دہ لچھ تم تھوان اس مالس منت روپی لچھے دت یہ زکات کالر کران ہور کن ہے ناؤ کس دی یہ شیخ شعرابی رحمہ اللہ ایجپٹ کا بوڑ شیخ غالباً گزرے تم زاس مز تھد پایوک اللہ تعالیٰ کرنس درجہ بلند آ کت سہ روحانی شخصیت اخ تم فرماوان وار بوزو اگر ہاں تھی اکس مسلم معاشرس مز اخ مسلمان بچھان وچون اگر تھی اکس مسلم معاشرس مز اخ مسلمان بچھان وچون زانو امس مسلمان سن حق کم تین امیر مسلمان کمت یعنی تم دپان مسلمان گھنے بچھن آن یہ قرآن پاکس ہچنا ہے خرچ کرو امس ما دیو بچن اس کی ضرورت ہے اس کے بھیک مانگنے سے پہلے اس کی حاجت روا کرو اس کا ہاتھ پکڑو دادرسی کرو یہی تو متقیوں کی صفات ہے ماہ رمضان جو سی ہچنا کتھ آیا سمجھ ان شاء اللہ زکات کے تھو خیال اگر ون کٹے ونی کرتو تو صدقہ فطر تو نماز برو برو یہ دان تک گو غالباً پانچ ہٹ روپیے شاید غالباً پانچ ہٹ تک تمن تتوا خیر فہو خیر اللہ اس پانچ ہٹ ہور تی تمہ تمیک زیادہ تھی اجر مگر منیمم پانچ ہٹ ان شاء اللہ تو بہرحال ون کر سرین باقی صفات کیا اللہ تعالیٰ فرمان یہ ہسا زکات ولموفونا بے عہدہم اذا عاہدوا بیش متقی تم یم زن پن وعدہ پور کران یل تم کران ساری کھت بوڑ وعدہ الستو بربکم قالوا بلا اس اللہ تعالیٰ نے عالم ارواحس مز وعدہ ہوت کیا بس نا تہد رب اس دس اہن یا رب سب سے بڑا وعدہ یہی ہے جس کے بارے میں اللہ ہم سے پوچھے گا ہاں یعنی متقی یل کنس وعدہ نا کران عہد کران ایگریمنٹ کران پرامس کران تم سہ پور کران بلکہ عدم یعنی تمہ وعدہ خلافی کران کم سز خصلت منافق سز سہ متقی سن صفت سہ تمہیں فرم اذا اخ وعدہ اخلف منافق سن نشانی سے یہ یل سہ وعدہ کران سہ تر کران مخالفت سو متقی پن وعدہ ہز پازدری تھان و صابرین فی البأساء والضراء بیئی گئی تم متقی یم زن صبرس سے کام ہیوان یل تم پہ فقر و افلاس آس بزنس گئی ٹھپ سہ کر سوسائڈ نا سہ کر خودکشی سہ نیر بچنے کی سہ کر صبر وہ صبر کرے گا جنگ آو بیمار آئی کی آو وہ صبر کرے گا یہ متقی اس صبر کران کت مز یل فقر و افلاس مز پھسے ودرا بیل بیمار آسس سہ لگ ہمانے خدایا مے ٹو کور تو کیا کر نو صبر کر تر بیمار پہ وحین البس بیل کر کر یل تمس یل مارکا حق و باطل آس جنگ آس جنگس مز کر صبر ثل نک پیٹ دکھا کے یل اسلامس تو کفرس درمیان مالک آزما آس گسان اچھا پت فرمان اللہ تعالیٰ اولائک الذین صدقوا یہ مہر کن یا اللہ تعالیٰ فرمان یہ میں یہ صفات بیان کرمو یہ تم زن پز زیر یعنی ات کرتو عکس یہ صفات کہین پہ دپان متقی پہ دپان مسلمان وجوٹ سب یہ میون قرآن پاک فرمان اولائک الذین صدقوا تم تم زن پز زیر و اولائک هم المتقون یہ کت وہی ہے صرف متقی حسر حسر یعنی حسر میں بار بار کن استعمال حسر دن ایکسکلوسونیس تمے صرف متقی ات پراپر ترجمہ یہ گسان اولائک هم المتقون تمے صرف متقی ان کے بغیر اور کوئی متقی نہیں ہے بس یہ تھو مد نظر یہ صفات مہ مبارک پت یہ آپ میں پیدا ہو گئی آپ متقی ہے انشاءاللہ روزے قبول امت گمت صفات پید کہین خاص طور پر نماز
ہاں شوالٕچ یہِ حظ پٔر مےٚ عیٖد نٮ۪ماز پٔر مےٚ تہٕ بَے بَے زٲنِو پھر خطرہ تیٚلہِ چھُنہٕ تقوا گوٚمُت پٲدٕ کیٚنٛہہ خبر ماہِ رمضانٕکۍ روز بہٕ چھُس نہٕ فتوا دِنہٕ وول کیٚنٛہہ ماہِ رمضانٕکۍ روز چھُوا قبوٗل گٔمٕتۍ کِنہٕ نہ اوس مےٚ شک ہے اللہ تعالیٰ کٔرِنۍ خیر اللہ تعالیٰ کٔرِنۍ اَسہِ فضل پنٛنہِ فضلہٕ تہٕ پنٛنہِ کرمہٕ سۭتۍ نوٲزِن اَسہِ دِنۍ یِتھَے کٔنۍ مساجِد آباد کَرنُک توفیٖق یِتھ کٔنۍ أسۍ ماہِ رمضانَس منٛز کَران چھِ شوالَس منٛز تَمہِ پَتہٕ تہِ دِنۍ اِنشاء اللہ واخر الدعمانا ان الحمدللہ رب العالمین اکھ کَتھ کَرٕ بہٕ عرض تہٕ بَس معذرت ٹٲٹھ نبی فرمود صلی اللہ علیہ وسلم یہِ چھُ حدیث ییٚمۍ کانٛہہ افطار کَرنو تٔمِس مِلہِ تٔمِس روزدَر سُنٛد ثواب ییٚمہِ بغٲر کہِ تٔمِس روزدَرَس گژھِ ثواب کَم یعنی اَتھ چھِ اکھ اِمام العز بن عبدالسلام وَللہ کَتھ چھِ سَہل مگر عٲلِم چھُ یہِ فِکرِ تاران یہِ چھَنہٕ آسان اَسہِ وٕچھمٕژ ذہنَس منٛز یہِ عام کَتھ تِم فرماوان اگر اَکھ شخص 30 نفرَن اِفطار کَرنایہِ زَن کوٚر تٔمۍ پوٗرٕ ؤریَس سُہ روزٕ تھٲے تٔمۍ کِتھ کٔنۍ اَسہِ کٔژ دۄہ آسان کَمٕیَس 355 تہٕ أکِس نیکی فرمون نبیَن صلی اللہ علیہ وسلم کَم سے کَم 10 ثواب چھِ مِلان چھِنہٕ حظ اگر وۄنۍ تیٚلہِ کۭتیٛاہ چھِ 355 550 وۄنۍ ما کَرو اِنسانَس اوٚڑ تٔمِس چھُ پوٗرٕ کَرُن تَوَے تِم فرماوان اگر اپنے 36 آدمی ہُکو اِفطار یہِ کَروایہِ زَن تہِ تھووُتھ ژےٚ پوٗرٕ ؤریَس روزٕ کَرنٲے تو اِفطار پاٹِیَن چھَنہٕ پرٛابلِم کانٛہہ اگر تِتھ اِفطار پاٹی یَتھ منٛز قۄرانہِ پاکُک ذِکِر تہٕ آسہِ گژھان یَتھ منٛز کینٛہہ دَرسو یِتھ کٔنۍ أسۍ چھِ کَران بعض اوقات أسۍ چھِ تَتھ منٛز خِطاب تہِ آسان کینٛہہ دَرسو درسہِ قۄران درسہِ حدیٖث چھُ آسان ہاں تہٕ بیٚیہِ چھِ نٮ۪مازِ ہُنٛد خیال تھاوان ڈِسکو ڈانٕس قٕسمہٕ کینٛہہ بہٕ چھُس اَصلی اِفطار پاٹی دَپان آپ کَرینگے اِنشاء اللہ وٕچھتو 36 کَرنٲیِو ؤریَس مِلِو ثواب اِنشاء اللہ یہِ پیٚیُم یہِ گوٚو مےٚ پٔتۍ پٮ۪ٹھ مٔشِد وَنُن تَوٕ کِنۍ پیوٚو وٕنکٮ۪س وَنُن واخر الدعوانا ان الحمدللہ رب العالمین اللهم لا تدع لنا ذنبا الا غفرته ولا هما الا فرجته ولا كربا الا نفسته ولا دينا الا قضيته ولا مريضا الا شفيته اللهم تقبل منا صيامنا وقيامنا وركوعنا وسجودنا وتلاوتنا وسائر اعمالنا اللهم اجعلنا ممن صاموا شهر رمضان ايمانا واحتسابا اللهم اجعلنا ممن قاموا شهر رمضان ايمانا واحتسابا اللهم بلغنا ليله القدر اللهم بلغنا ليله القدر ووفقنا الى قيامها بالايمان والاحتساب وصلى الله تعالى على خير خلقه محمد وعلى اله وصحبه اجمعين بكر من